اکھ نُسخہٕ وَنہٕ بہٕ خانٛدرٕ والٮ۪ن۔ اور یِم انہوٗرۍ چھِ خانٛدر کرن وٲلۍ، تِمن خٲطرٕ تھاوٕ بہٕ نُسخہٕ اکھ دِتھ، مگر تُہۍ کٔرِو سٲری انشاءاللہ کرو عمل۔ وٕچھِو، آز کیٛازِ چھُ خانٛدر کٔرِتھ طلاق گژھان؟ اکثر وجہ چھُ یی، یا چھِ خاندارنہِ شکایت خاندار سٕنٛز، أمِس چھُ غٲرن سۭتۍ تعلق، یا چھِ خاندارس خاندارنہِ ہٕنٛز شکایت، أمِس چھُ غٲرن سۭتۍ۔ بہٕ ونہٕ بُنیاد۔ گۄڈٕنِچ بُنیاد گٔے انہوٗرۍ پانہٕ۔ بہتر گوٚو اگر لڑکہٕ مٲلِس کُنہِ جایہِ وَنہِ، "بہٕ حظ کرٕ فلٲنۍ جایہِ نکاح"، مول دی نظر، دیٖندار چھا، تقوی وٲلۍ چھا، خاندان چھا اصل، کفو چھا رلان، ہاں؟ بہتر گوٚو نکاح کرُن۔ اگر وۄنۍ سورُے کینٛہہ چھُ تِمن رۄبن دیُتمُت، پتہٕ گژھِ نہٕ مول ضدس پٮ۪ٹھ روزُن کینٛہہ۔ امی چھُ نکاح وِزِ حق مٲلِس ماجہِ بنان یہِ کہِ تِم پرٛژھن گوٚبرس، "ژےٚ ما کُنہِ جایہِ نکاح کرنُک ارادٕ؟ أسۍ کرو حلال پٲٹھۍ۔" چھا بہتر طریٖقہٕ؟ صحیح۔ حلال وتھ چھا نا؟